ہے، گۄڈٕ بوز میون۔ آ، وَن۔ ییٚلہِ علی باب رۄخصت کرِ ییٚمہِ دُنیا، آ۔ یہِ زٔمیٖن ژھٕنہٕ بہٕ کٕنِتھ۔ أڑ ترٛاو ہونٮ۪ن، أڑ کٕنۍ بڈگامہِ کٮ۪ن، سوپورِ کٮ۪ن کٕنہٕ أڑ، سرینگرس کٕنہٕ أڑ۔ کیٛازِ؟ بوٗزتھا؟ کیٛاہ؟ تیوٗت چھُو تُہۍ مےٚ ظُلُم کران۔ ہتا کوٚرُے کُس ظُلُم؟ بوٗزتھا، یژھان پتہٕ ہُرِ، سُہ ہن دِم اسلام آباد کٮ۪ن مُفتٕے۔ ہتا تُلہوکھ لوٗٹھ۔ بوٗزتھا؟ ہتا ییٚتہِ کیٛاہ؟ بہٕ ہا چھُس شریٖک۔ او، ژٕ بلاے ٲس کانٛہہ پرے؟ ہتا گوٚو کیٛاہ سا؟ ہتا موجا، مےٚ نہ چھُے وَتھ تہِ روزان یاد، بہٕ چھُس تھوٚمُت نظرِ تل ہُہ بال۔ ہتا موجا، یہِ چھُ یپور کۄل، مےٚ چھُ تھوٚمُت یِہوے یاد، پتہٕ چھُ ییٚکی مکان تُہُنٛد۔ بہٕ لگے وۄنۍ تہِ، ژٕ ٲسۍ کران کٲم۔ ہۄتٮ۪ن ٲسۍ تران ہُمہِ باغہٕ۔ ژٕ وَن تہٕ مےٚ۔ ہتا سُہ کیٛاہ لایان آو؟ یے اوٚنمُت چھُتھ، یہِ کیٛاہ چھُتھ اوٚنمُت تَلہ؟ ہتا گوٚو کیٛاہ سا؟ ہتا یہِ کیٛاہ؟ ہتا سُہ کیٛاہ گوٚو؟ سُہ کیٛاہ چھُ علی بابن بلاے اوٚنمُت یورٕ؟ تَلے موجا، سُہ کر ژھۄپہٕ، سُہ نہ چھُ مران تہِ، سُہ گُزریو نہٕ وٕنہِ۔ ہتو، موجا میٲنۍ دُشمن، ژےٚ کیٛاہ گوٚوُے؟ ہتو، سُہ وَن تو مےٚ اکھ کَتھ۔ اگر مےٚ گرٕ یُن آز برونٛٹھ 20 دۄہ اَل، مےٚ ووتُے 20 دۄہ پکان پایدل۔ 20 دۄہن اوس ژےٚ یہِ یٔڈ منٛز؟ ہتو، یٔڈ منٛز نہ اوس، یہِ ہوٚت نہ وَتہِ، یہِ مےٚ گرٕ سبٕز اوٚن، گوٚو کیٛاہ سا؟ نہ، بچووُکھ کِتھ پٲٹھۍ ژٕ 20 دۄہن؟ ہتے موجا، بوز کَتھ۔ بہٕ پکے گرٕ۔ یہِ اوس کران کَتھ کیٛاہ تام علی بابا شریٖک۔ ہتا سُہ کیٛاہ بہٕ وَنان، بہٕ چھُس شریٖک۔ ہتا بہٕ موٗدو، بہٕ چھُس علی بابس دۄدٕ بوے، گۄڈٕنیُک شریٖک چھُس بہٕ۔ شریٖک چھا؟ اچھا، شریٖک۔ بہٕ گالہٕ شریٖکٕے گۄڈٕ۔ شریٖک چھا؟ شریٖک چھا؟ شریٖک چھا؟ کَتھ چھِ کران؟ مےٚ کۭتیاہ شریٖک چھِ ییٚتہِ؟ مےٚ کۭتیاہ شریٖک چھِ ییٚتہِ؟ ہتا، تۄہہِ کیٛاہ گوٚو؟ وَتو۔ وَتو، وَتو۔ یُس پَہہ موٗد اَسہِ تہٕ لوٚت کٔر، ہتا تاوَن نہٕ۔ یورٕ یِمن بچاے، وَتو۔ ہتا۔ یَپٲرۍ، ہتا، مےٚ آو کھوٚت۔ بہٕ گوٚو وۄنۍ پاگل۔ ہتا موجا، بہٕ گوٚو پاگل وۄنۍ یَتھ باقٕے شریٖک گالہٕ بہٕ۔ ہتا موجا، سُہ وَن تہٕ مےٚ اکھ کَتھ، تۄہہِ چھا گرٕ پٮ۪ٹھ اوٚنمُت کِنہٕ تۄہہِ چھُو جنگلہٕ پٮ۪ٹھ اوٚنمُت جنگلی جانور؟ ہتا یہِ کیٛاہ بلاے چھُ اوٚنمُت؟ ہتا سُہ کیٛاہ اِنسان چھُ ہتا؟ ہتا چےٚ ییٚتنَس ترٛیش دام۔ ہتا بہٕ روزدار چھُ، گوٚو کیٛاہ سا؟ روزدار چھا؟ سُہ کیٛاہ گوٚو؟ گۄڈٕ شُکُر ژٕ بچووُکھ۔ نو گژھکھ کوٚت؟ بہٕ گژھے قٲضۍ گُنٛڈ۔ کیٛاہ حظ یہِ وۄنۍ کوٚت گژھکھ؟ راتھ کیُتھ نہٕ افطارٕے ووت۔ نہ، مےٚ کوتاہ ٹایم لگہِ؟ دپان تتہِ چھِ افطار پارٹی نا، تتہِ چھِ نۄم اجوا کھٔزٕر بیٚیہِ بابرِ ترٛیش، بیٚیہِ ما آسہِ کینٛہہ ہٮ۪نٛد وٮ۪نٛد کھنٛڈا تہِ تہٕ بہٕ گژھے۔ نہ گوٚوُے کیٛاہ، کوٚت گژھکھ؟ راتھ کیُتھ نہٕ گرٕ چھُے نہ ییٚتہِ۔ ہاے، گرٕ کیٛاہ، گرِ چھُ پٮ۪وان پٕلین ترٛیشہِ سۭتۍ افطار کرُن۔ بہٕ گژھٕ افطار پارٹی۔ پکھ وۄنۍ واپس، مو دوٚپمے بہٕ اَنے اجوا کھٔزٕر زٕ چندس تہٕ مہ ہے ٹینشن۔ ہتو نانو۔ ہتو سُہ کوٚت درٛاو، سُہ کیٛاہ گوٚو ہاو؟ ژٕ کتہِ یور؟ ہتو بہٕ آو یور، بہٕ چھُس نیٚبرٕ کنہِ کران کتھ کتھ، مےٚ توٚر نہٕ فِکرے، ژےٚ چھُو زامتٕرۍ لڑکہٕ اوٚنمُت کِنہٕ ژےٚ چھُو جنگلی جانور اوٚنمُت؟ نہ، یہِ چھُ ہتو أمۍ دیُت مےٚ سیوٚدُے ہٹِس تھپھ۔ کیٛاہ دیُتنَے؟ ہتو ہٹِس دیُت سیوٚدُے تھپھ۔ کیٛازِ؟ ہتو ووٚن تہٕ مےٚ بہٕ چھُس علیَس یار، بچپنُک یار۔ ہتو سے روٚچھ یِمے یو، کیٛاہ کر سے؟ کیٛاہ حظ یہِ فضلہ؟ کیٛاہ؟ ہتو چھوبو دیُت، ہتو مےٚ تھوٚو چھوبٕے یوت پھرٕ۔ بہٕ چھُس دَپان، یہِ چھُ ٲکھِتھ وَنان۔ ژےٚ چھُے دَنٛدَن وٕنہِ تہِ رَتھ لٲرِتھ أمۍ سُنٛد۔ کیٛاہ دٔلیٖل؟ مےٚ نَے کوٚرُس کِہیٖنۍ۔ ہے، کَتہِ سا کوٚر تَلہ مےٚ اَتھ کینٛہہ؟ آ یِکُن۔ موجَس وَن ژٕ، کیٛاہ کوٚرُے؟ ژےٚ چھُے نَمَن منٛز مُسلہٕ أمۍ سُنٛد، کیٛاہ دٔلیٖل؟ ۂچِڑ اگر دیُتمَس مُسلہٕ کَتہِ چھُ؟ کیٛاہ دٔلیٖل؟ أمِس چھُنہ یہِ کینٛہہ زخم؟ ہتو أمۍ یوت دیُت زخم بلاے۔ أمۍ دوٚپ، دوٚپُن، "ژٕ کیٛاہ کران ییٚتنَس؟" مےٚ دوٚپ، نہ، وۄنۍ کوٚرمُت آسہِ کینٛہہ، وۄنۍ ہٮ۪کھ حِساب أتنٕے۔ ہےٚ سُہ حِساب۔ آ، ژےٚ ترٛوٗر ژونُتھ یِمن رِشتہٕ دارن، یارن، دوستن۔ تو یہِ کیُتھ رِشتہٕ دار یہِ کیٛاہ چھُے؟ کوٚرمَس؟ یہِ حظ چھُ دوس مےٚ، جگری دوس۔ اَدٕ پَتہٕ کَتہِ رِشتہٕ دار؟ دَپ دوس چھُے۔ سُے۔ رِشتہٕ نا چھُے نہٕ۔ یہِ چھُ دُنیا مطلبُک۔ بیٚیہِ نا کُنیُک، بیٚنہِ آسہِ تہِ روٗد نہٕ یاد۔ آ، یہِ چھُ پوٚز، یہِ چھُ دُنیا مطلبُک۔ یہِ کہِ ییٚلہِ أمِس اوس مطلب، أمِس باسیو افطار ٹایم ووت، یہِ آو یارس نِش۔ تو مےٚ کیٛاہ کوٚر؟ سُہ اوس پانہٕ وَنان، مےٚ چھُ گژھُن کوٚت تام افطار پارٹی کرنہِ۔ ژےٚ کر کٲم ہو؟ ہُہ بال چھو نظرِ یِوان؟ اَمہِ پوٚت کِنۍ چھُ بیٛاکھ بال۔ اچھا۔ تو پتہٕ چھُ بیٛاکھ بال۔ پتہٕ چھُ لۄکُٹ بال پوٚت کِنۍ۔ تَتہِ چھُ کران کٲم، تَتہِ چھُ روٗد پٮ۪وان۔ تَتہِ آسہِ افطار پارٹی۔ تو تَلو ژٕ کَپٲرۍ آوُکھ؟ ہتے گوٚو کیٛاہ؟ تو یہِ ہاو دَپان بہٕ گژھٕ قٲضۍ گُنٛڈ۔ ہتا کیٛاہ گژھِ ہا قٲضۍ گُنٛڈ؟ ژٕ کَتہِ واتکھ وٕنکٮ۪ن قٲضۍ گُنٛڈ؟ گۄڈٕ بوز یہِ کُن بُزلا۔ نہ، گۄڈٕ بہٕ گژھٕ افطار پارٹی نا۔ ہُتہِ چھِ گُہِس ترٛےٚ ٹریکٹر نا۔ اچھا۔ کمٕے۔ تہٕ تِم چھکرٲے وۄنۍ افطار ووت۔ ادٕ افطار کٔرِتھ گوٚو پتہٕ بدل کٲم، تمہِ ساتہٕ چھِنہ پتہٕ ہُہ بولڈر ٹریکٹر تہِ سارُن۔ گُپن جاے چھنہ شیرٕنۍ، اسہِ دوٚپ وۄنۍ تھاوو گُپن جوڑا تہِ، وۄنۍ آو لڑکہٕ، گاسہٕ بوٚد اتہِ انہِ۔ ادٕ ممی تہِ یی بیٚیہِ عشرت۔ مےٚ نا لگہِ وۄنۍ۔ نہ، یِمن چھُنہ ییٚتٮ۪ن تیار، کھٮ۪وان چھُکھ، تیارے چھُ کرُن یِمن ییٚتٮ۪ن۔ آ، بہٕ زن نیوٗس رانٛٹہٕ ژےٚ تپٲری۔ نہ، کینٛہہ نہ چھُ۔ نہ، کینٛہہ چھُنہٕ۔ چھَنہٕ رانٛٹَس۔ او، دادا، ژٕ کر کتھ۔ بہٕ کیٛاہ کتھ کر؟ لگیو بہٕ وَنہٕ ژےٚ الگ، ہوٚتٮ۪ن الگ پٲٹھۍ کتھ سور۔ ژےٚ آس مےٚ پٮ۪ٹھ بھروسہٕ او، وَلہٕ۔ کِہیٖنۍ نہ کینٛہہ، نیر لگ۔ ژےٚ چھُ دَپان یوٗسفیا ما بَرِ أمِس کھَن؟ ہَتو مےٚ کیٛاہ؟ مےٚ کِنۍ کَر تہٕ کھوٚل۔ وَلہ یوٗسفیا کَر ژھۄپہٕ۔ تۄہہِ بڑا، بہٕ چھَس دَپان، یہِ کۄس بَلایا یور؟ ہاں۔ یہِ یور نہٕ أسۍ۔ نیر لَگ یہِ حُزِلا۔ مےٚ کِنۍ کَر ژٕ کٲم، مےٚ کِنۍ سارنَے تو سیرٮ۪س سورُے گژھِ کَم۔ ہتو سِنا چھُ زیادٕ کھوم، سۄ لگہِ گنٹہٕ سور۔ ژٕ کیٛاہ چھُکھ کران یہِ؟ ہاو ژےٚ وَنہٕ ہا بہٕ بایزن جی اکھ کتھ۔ ہتو گوٚو کیٛاہ؟ بایزن جی ووٚن مےٚ۔ ژےٚ چھُ کوٚر عزت مےٚ، ژےٚ وَن ژےٚ کیٛاہ چھُ وَنُن۔ ژٕ وَن مےٚ، ژےٚ کیٛاہ چھُے ناو؟ ہتو مےٚ چھُ وَنان یوٗسفیا۔ ژےٚ وَن مےٚ یوٗسفیا انکل۔ یوٗسفیا انکل۔ ژےٚ کیٛاہ گوٚو؟ وَنہٕ کیٛاہ دٔلیٖل چھُ؟ مےٚ چھُنہٕ زٕہٕنۍ کوشُک آمُت۔ ہتو گوٚو کیٛاہ؟ بہٕ چھُس نا تٔتی، بہٕ چھُس کتھ کتھ تہٕ بیٚیہِ ہیٚچھناو بہٕ۔ ژٕ چھُکھ کتھِ کتھِ، مگر مےٚ ما چھُ زٔمیٖن تہِ وۄنۍ۔ ہتو ژےٚ کیٛاہ زٔمیٖن چھُنا مےٚ پتہ، ہوکے چھُ زٔمیٖن، وُچھ۔ بہٕ اوسُس پران یوٗسفیا انکلا، مےٚ دَپیو یِمن بہٕ بنہٕ فارم کُنہِ، بوٗزتھا؟ ہاں، یِم ٲسۍ سَمے دۄشوَے کاین لد۔ مےٚ چھا باسان یِم کرن کینٛہہ۔ ادٕ وَلہٕ، مےٚ تہِ ووت واریاہ کال بۄکسِنٛگ کرنسٕے۔ آز دگکھ کٹہٕ ماز دۄشوٕنی۔ تو ژےٚ کتھ اوس ہوبت گوٚمُت گرے؟ ہتو سُہ کتھ اوس ونان ژٕ میون یار زٕ ٹریکٹر چھُ، سور ٹریکٹر۔ انکلا غلبہٕ حظ چھُ۔ ہتو کیٛاہ چھُ غلبہٕ؟ یہِ چھُ گُہہ، ہتو یتھ کوٗتاہ کال لگی؟ نو نظر ترٛاو ژےٚ کر کٲم، از بیٚہمو پتھر۔ ہاں۔ یتھ نا چھُ تو یہِ گوٚو گُہہ۔ ہتو، ہتو اصلی چھُ ٹھیکدر ہوکے بوٚڑ گُہہ بۄن۔ یہِ کیٛاہ چھُنا بیٛاکھ؟ ہتو ژےٚ کیٛاہ گوٚو؟ ژٕ نا گژھکھ یَلہٕ سورن وۄنۍ اوس دۄن ییٚتہِ۔ یوٗسفیا انکل سہل۔ نہ دِژ یِمو بٲٹۍ، نہ دِتۍ یِمو بیل۔ اہن اتھو سۭتۍ چھکراوُن۔ ہتو، یہِ چھُ اتھو سۭتی چھکراوُن۔ اگر ژٕ میون مانکھ نو، ژےٚ اوس مایِن اکھ انُن سۭتۍ۔ اتھ اوس بۄنہٕ کنہِ تھاوُن، تو ژےٚ ہاوو بہٕ ایڈیا، مگر ژےٚ ما مون میون۔ ژےٚ نے ووٚنتھٕے گرِ۔ ہتو، بہٕ کیٛاہ کرٕ، ژھڑوی اتھو لگیو۔ اتھ چھُ لگان پونٛسہٕ۔ اتھ اوس مایِن لگاوُن بۄن کِنۍ۔ ہتو، یوٗسفیا انکلا، بہٕ نِمہٕ ہا ہُمِس نانہِ پونٛسہٕ ژوٗرِ۔ ہتو، ولو، ولو، کر گۄڈٕ تٔتھۍ ژٕ بسم اللہ بٔڑسٕے بٔنِس، ولو۔ بوٗزتھو سا؟ ہاں۔ ژےٚ چھُ گژھان مُلال لگیو۔ مےٚ نا گوٚو تمہِ دۄہ مُلال۔ ژٕ وَن مےٚ، یِم چھا بٔڑۍ مٔہنی کینٛہہ؟ ہتو، یِم اوس بٔڑۍ مٔہنی۔ وۄنۍ کتہِ چھِ؟ گۄڈٕ اوس یِم بادشاہ، شِکس لد بادشاہ۔ ژےٚ چھیا پتہ، راتھ کوٚر نا افتیار؟ یِمو بنوو ستہٕ پھیٖرِ۔ یِمو چھِ مٔکٕرۍ۔ راتس گوٚو مےٚ یٔڈ گڑبڑ۔ یِمو چھِ مٔکٕرۍ۔ یوٗسفیا۔ او کیٛاہ ولی، سُہ تو وَلو بیٚیہِ پتھر سۭتی روٗد لوٚگ۔ یہِ ہسا یہِ ہفتس منٛز 10 دۄہن سانے پلان۔ ہتو، مےٚ کیٛاہ کوٚر؟ مےٚ کیٛاہ کوٚر؟ ژےٚ مےٚ قیامت کوٚر صُبحن پٮ۪ٹھ۔ چھُ شِکس لد۔ ہتو، مےٚ کیٛاہ ووٚن ژےٚ؟ أمۍ کتہِ ووٚن؟ أمۍ نے ووٚنُے نہٕ۔ مےٚ دوٚپ أمِس، یِم چھِ شِکس۔ چھُکھ اصلی پوٚہُر۔ وۄنۍ کیٛاہ کرٕ بہٕ؟ ہاو۔ نہ، کیٛاہ وۄنۍ کیٛاہ کرٕ بہٕ؟ بِچارن۔ مےٚ نے ٲس ژےٚ پٮ۪ٹھ وۄمید، ژٕ ہاو۔ أمۍ نے ووٚنُے۔ بہٕ ژےٚ وَن مےٚ اکھ کتھ، علیا۔ ژےٚ کیٛاہ کٲم تھٲوٕے؟ گُہہ چھکراوُن۔ کِنہٕ تماشہٕ وٕچھُن؟ اَدٕ چھکراوُن نا، وٕچھ کۭژاہ باٹہِ تھٲے الگ الگ۔ او، ژےٚ وَن مےٚ اکھ کتھ، اگر زٔمیٖن تہِ چھُ چون۔ چھکراوُن۔ ہتا میون۔ فِلحال چھِنہ باٹہِ تھاونہِ سایڈس۔ آ، بیٚیہِ باغ اَسہِ ییٚکہِ۔ یَتھ کَتھ چھُو چھۄکرومُت؟ ؤنِو مےٚ نا، ہو، ژےٚ وَنیو مےٚ، یُس پیا گرے، یُس پیا گرے وَنیو مےٚ نا۔ سُہ چھُ مےٚ پیناوان بے عزتی، زٔمیٖن تہِ چھُ چونُے، زامتٕرۍ لٔڑکہٕ تہِ چھُ چونُے۔ سُہ چھُ مےٚ زیادٕ کھران لَسہِ۔ او، یَتھ ہے بیٚیہِ روٗد اوس، یُس پیا۔ مےٚ چھُ پانہٕ گرِ عیال، وۄنۍ کھیٚیہِ آبہٕ یورٕ پیارٕ سان محبتن۔ ہتو، ژےٚ یٔڈ چھے پھٹان، کالہٕ چھَن۔ ہے، ژٕ ہا یُس پیا۔ ژٕ ترٛاو یہِ۔ او، ژٕ کیٛاہ گوٚو؟ ہتو میٛٲنی کَتھ۔ تو بہٕ کیٛاہ موٗد؟ ہاے، ہاے، یُس پیا بچا۔ تو بہٕ پانہٕ موٗد، بہٕ کیٛاہ بچاو سُہ؟ بارِ بار دیٖوا کامہِ چھےٚ بیٚیہِ چھُ یہِ۔ ہاے، یُس پیا۔ ہتو، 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 ہتو۔ ہاے، ہاے، ہاے۔ ہتو، مےٚ ہتو۔ ہتو، ییٚتہِ مور زامتٕرۍ لٔڑکہٕ تہِ بہٕ تہِ۔ ییٚتہِ نا چھُنہٕ اِنصاف تہِ کینٛہہ، او۔ ہتو، دوٗر کھاوو، اَسی وۄنۍ بچاونہِ۔ ہتو، یُس یہِ انکلا، تِم کتہِ نی؟ تِمو کھین اَسے۔ ہتو، کیٛاہ؟ ہتو، روزدار نی اَسہِ چوب دیُت۔ ژٕ چھُکھ نا وٕچھان عذابے کوٚر۔ ہتو، تھوٚد ووت، تھوٚد ووت۔ یُس پیا۔ ہتو، وَن سا کیٛاہ؟ وٕچھتا وۄنۍ ژےٚ ظُلُم؟ ہتو، سیمو ہے لگیو۔ ژےٚ وٕچھتا ظُلُم؟ ہتو، میانیو أچھو وٕچھ سورُے۔ مےٚ گٔے ییٚتہِ 12 دۄہ۔ کٔژ؟ سُے گوٚو 12 دۄہ۔ 12 دۄہن پھٔٹۍ مےٚ چوبٕے یوت۔ ہتو سیمو ہے ٹینشن۔ مٔنٛزۍ چھُ ہیڈ شاٹ وسان، مٔنٛزۍ چھُ لیگ شاٹ وسان۔ سُے کر کٲم۔ آ۔ سُے دی لتھ یتھ شِکس گرس۔ آ۔ سُے سوز بہٕ بادشاہ گرس۔ ہاو۔ ہتو یِم تہِ اوس بادشاہ۔ آ۔ مےٚ تہِ اوس ییٚتہِ نیران، بہٕ تہِ اوس پکان ییٚتہِ، بہٕ اوس یور یِوان کھٮ۪وان رٮ۪تس کھنٛڈس۔ اوا۔ مگر یِم نہ چھُ کِہیٖنۍ، یِم چھُ شِکس لت۔ مےٚ بوٗزو یِم چھِ صُبحن چاے تہِ چٮ۪وان بُتھ چھلنَے۔ بُتھ چھلناوِ؟ ہتو یِمن کتہِ آسی برکت؟ سُے کر کٲم۔ مگر یہِ چھُے پوٚز، کیوں ہے کھوٚن مے۔ سُے کر کٲم، سُہ سوز بہٕ بادشاہ گرس۔ ہاو۔ مو ہے ٹینشن لگیو۔ سُے چھُ پنُن بوے زِندٕ، بوٚڑ بوے۔ ہتو سُہ چھُ لگیو پتہ اَسہِ کوٚت چھُ گژھُن۔ کوٚت؟ ہتو اَسہِ نا چھُ یوٚتھن گژھُن 2 کِلوٗمیٖٹر۔ ہُہ بال چھُ نظرِ یِوان۔ اچھا۔ اَسہِ چھُ کُیِک پکُن، کُیِک۔ کُیِک؟ تورٕ نا چھِ لگیو بس تہِ گژھان۔ اَسہِ چھُ پایدٔلۍ گژھُن۔ ژھُل داو، شاباش۔ ہتا سُہ دِمہٕ بہٕ تِتھِس گرس ہو۔ ژٕ تھاو نظر پکھ سا۔ ہتے لگیے گُنٛدِتھ یڑا، یہِ تہِ مانٮ۪کھ میون۔ گوٚو بتہٕ پاو شیر پہنٕے۔ تَے مےٚ روٗد رفتار ترٛیشہِ گِلاس چیوٚو، گۄڈٕ دوٚپُے ببرِ بیول ترٛٲوزِ ترٛیشہِ۔ ژےٚ کیٛازِ یہِ ہسا یہِ ژھوٚرُے بنٲومٕژ؟ ہے دادی، مےٚ نہ چھے نہٕ ہٮ۪کتھٕے۔ او، ژےٚ چھے نہٕ ہٮ۪کتھٕے، ییٚلہِ بہٕ ژےٚ سُمب ٲسٕسے۔ بہٕ ہاے ٲسٕس دۄہس سحرن گُہہِ ٹریکٹر، بیٚیہِ ٲسٕس آسان روزدر۔ ادٕ یِیِن حُذیف صٲب، سُہ تہِ چھلہِ بانہٕ تہِ تہٕ بیٚیہِ شیرِ بتہٕ تہِ۔ نہ، بتہٕ کوٚت شیرِ؟ کیٛاہ گوٚوٕ تۄہہِ؟ تُہۍ ہے چھِو زیادٕ لبان۔ کیٛاہ تۄہہِ ژھُنمُت سُہ زیادٕ لژھِ بتہٕ نہ دِمو شیرنہٕ۔ تہٕ اَسہِ نہ چھُنہٕ تیوٗت بتہٕ کھیوٚن تہٕ یُتھ تٔمۍ اوترٕ روٚن ڈیڈیَس، ؤنۍ زِ تٔمۍ کھیٚیہِ ژور پلیٹ بتہٕ ڈیڈیَن۔ ہتے مہ کر بکواس، مہ کھار مےٚ وۄنۍ شاشتی، مہ کھار۔ بتہٕ ہیٚکہِ سُہ رٔنِتھ، سُہ ہیٚکہِ سیُن رٔنِتھ، شیٖرِتھ نہ ہیٚکہِ۔ بہٕ دِمس ژالن دٲرِتھ تِمن ٹیٚنٛڈٮ۪ن، بہٕ ژَٹس تِم ٹیٚنٛڈۍ۔ بتہٕ شیرُن دِمس نہٕ۔ ژٕ چھکھ زیادٕ لبان، أمۍ بہٕ اَنہٕ یِکُن۔ کیٛاہ چھُ بِچٲرِس؟ نہ، بتہٕ ہاے شیر، کوٚت شیر؟ دادی، مےٚ نہ چھِ ہٮ۪کتھٕے۔ منٛدچھان تہِ چھَو نہٕ ماجہِ کورِ، یِتھُے چھے سۄ مِسٕر، تِتھُے چھکھ ژٕ۔ ہے، تۄہہِ نے لحاظے چھُو، تۄہہِ نے أچھن منٛز آفتابٕے چھُو۔ ہے، گوٚو بہٕ کیٛاہ تہٕ بنیو بہٕ کیٛاہ؟ یِم لُکھ کیٛاہ وننم؟ یِمے لُکھ وٕچھان چھِو دۄہ بٔرِتھ شامَن۔ لُکھ چھِ دَپان اَسہِ دۄہَس شامَن دۄہ بٔرِتھ، دَپان، یہِ کیٛازِ چھُنہٕ یہِ نانۍ اَتہِ مَران؟ اے، مہ دِ میٲنۍ دُشمن، مہ دِ میٲنۍ دُشمن۔ یہِ گٔیے۔ یہِ ماجہِ چانہِ، بیٚیہِ ژےٚ۔ یہِ لنگوڑ گٔیہِ وۄنۍ، یہِ لنگوڑ۔ تۄہہِ مہ کر بکواس، مہ کر بکواس۔ کیٛاہ دٔلیٖل؟ کِہیٖنۍ نہ، کِہیٖنۍ نہٕ، نیر ہوکُن۔ بیٚہہ وۄمید۔ کیٛاہ گوٚوس؟ ہتا یِمو تالو رازدانہِ زوٗن کھیٚنۍ کھٔژمٕژ۔ ماجہِ ووٚن نہٕ بہٕ دَپان ژٕ کر مَرکھ۔ بہٕ چھُس أمۍ سُنٛد کھٮ۪وان۔ کیٛاہ گوٚوُے ژےٚ عشرت؟ ڈیڈی، ژٕ وٕچھ کرٛٮ۪کہٕ دِوان، اَسہِ چھُ ہمساے آسان صُبحن۔ اَدٕ پَتہٕ چھا یہِ وَنان؟ بہٕ چھُس أمۍ سُنٛد کھٮ۪وان، ہتا بہٕ ہا پَنُن کھٮ۪وان۔ مےٚ ہا پَنُن نیٚچوٗ۔ ژےٚ نَے چھُے یِمَن أچھَن منٛز آبٕے۔ وَنُس۔ تیٚلہِ وَنیٛاوُم أمۍ أنُن وَلہٕ یوٗرۍ۔ یہِ ہسا یہِ بَرِ رَبہِ زنٛگہِ ہٮ۪تھ کٔڑہوس تَتہِ۔ اَسہِ نہ ٲسۍ زَن تھٮ۪کان سُہ شِکَس لَد، اَسہِ ہے پَتہ۔ سُہ ہاے بختہٕ بوٚڑ، چٲنِس مٲلِس نَے شِکَس کُنہِ، نَے تۄہہِ کیٛاہ چھُو؟ وٕچھ تو ڈیڈی، یہِ گوٚو بٕتھِ کَنۍ حال۔ اَکھ چھُے بِچور موٚزوٗرۍ کَران، پَتہٕ چھُے پالان ہے۔ ژوٗرٕ کَرِ۔ ژٕ کیٛازِ یِم لال ترٛکڑاوان، ہاے؟ أمِس نہ بَنان وَننُے کینٛہہ۔ ژےٚ نَے چھُے، ژٕ گٔیَکھ وۄنۍ زیادَے، ژےٚ کوٚرُے پرٛٮ۪تھ کُنہِ اہنکار اہنکار۔ ژٕ کَتہِ اوسُکھ؟ ہاو ہُم نَے نٔنی۔ کٕم؟ یہِ اوس پھاو۔ یہِ تِمن کوٚرُے مےٚ شلکھ، تِم آسان بیٚہوان بیرِ پٮ۪ٹھ چھُکاونہِ، یورٕ ؤنِکھ اکھ کٲم، تِم یہِ ہسا یہِ چھُکاوان بیرِ پٮ۪ٹھ، ہُتہِ وَنان سُہ یوسفی شِکس لد ہُہ یہِ، تِمو کوٚرُے مےٚ شلکھ۔ بہٕ چھُس تۄہہِ سۄے گوٚو۔ آز ٹھِن کیٛاہ صاف گٔے تِمے۔ اَوا۔ کٲشِر پٲٹھۍ آنٛگنٕکۍ یہِ ہسا سرف۔ تِمے گٔے، یوٗسفس ہیوی گٔے سرف۔ ژٕ کر تہٕ کٲم۔ موج، ژٕ ٲسکھے روزدارٕے؟ نہ، بہٕ اوسُس نہٕ، ژےٚ کیٛاہ گوٚوُے بیکل؟ مگر ہٮ۪کتھ چھے نہ، روزدارس منٛز چھُ یوٗت رفتار آسان۔ ہتا ویسے اوس ماجہِ کورٮ۪ن یہِ ہلکہٕ بوٚڑُے۔ اچھا۔ لگہٕ ہا تٔمِس بیٚنہِ ؤنِتھ، سۄ تہِ ٲس یِتھَے پٲٹھۍ کَتھ کران۔ اَوا۔ دوٚپمَے، تَلہ تِمن کر حالہ بتہٕ کھٮ۪مو۔ اَدٕ تِمے مےٚ تَتہِ سوٗز یور۔ نہ، یور چھِنہٕ، یور آیے۔ مےٚ چھےٚ پَے، ژٕ ییٚتہِ ٲسٕکھ۔ نہ، تِمے مےٚ سوٗزۍ، گۄڈٕ بوز، تِم سوٗزۍ مےٚ، اَدٕ گوٚوُس بہٕ نٮ۪ماز پرنہِ۔ چون نِدرٕے نہ کُنہِ کَنُنُے۔ آ، بس کیٛاہ کھٔٹِتھ تھاوہوکھ اَتھ؟ تیٚلہِ کوٚت گٔے؟ اَنہِ بَتہٕ ہَتَے، اَنہِ بَتہٕ یِکُن وۄتھ تھوٚد۔ تیٚلہِ ما چھُ روٗشِتھ؟ نہ، مےٚ چھا پَتہ یَتھ لوگُن روٗد۔ ییٚمِس آسہِ نہ پَتہ، فون کٔرۍ زِہَس۔ تٔمِس نِش سُچی آو بنٛد۔ کیٛاہ تٔمِس نِش سُچی آو بنٛد؟ ژٕ کیٛاہ ہَتا سُچ آوُس بنٛد، مےٚ کَرے اَسہِ کَم۔ تٔمِس نِش سُچی ہَتا آو بنٛد۔ مُبلیل مِصری ہے تٔمۍ سُنٛد۔ او ڈیڈی، تُہۍ کھٔتِو زیادٕ نَکھَن، تُہۍ چھِو مے رَٹان ہنٛگتہٕ منٛگَس پٮ۪ٹھ۔ ییٚتہِ چھےٚ مٔمی وَنان کانٛہہ کینٛہہ۔ تۄہہِ تھایہِ وۄنۍ ہَتَے زاپھ لاگُن۔ راتھ کوٚرُے خانٛدر، منٛدچھان تہِ چھَکھ نہٕ۔ راتھ کہِ لَٹے۔ ہے افسوس، ہے افسوس۔ نہ۔ نہ شعوٗر تہٕ نہ شکر کُنہِ ہَتَے اَنہِ بنٛد۔ آیہِ عقلٕے۔ مطلب، أسۍ مےٚ دوٚپ، یہِ گژھِ، أمِس یی عقل اَمہِ سۭتۍ۔ یہِ پیٚیہِ پایَس، مگر نہ۔ دوٚپ مےٚ، یہِ یُن بَتہٕ کھٮ۪مو ہوٚتام أسۍ۔ تو ڈیڈی، سورُے گوٚو پوٚز، مگر ژٕ وَن تہٕ مےٚ اَکھ کَتھ، اگر نہٕ یوٗسف اَنکل آو، سہلٕے چھُ، تٔمِس چھُ حال، سُہ چھُ گژھان دۄن دۄہَن، ترٛٮ۪ن دۄہَن غٲب، مگر ایم ڈی گوٚژھ یُن۔ یِہوٚے کَتھ اوس نا بہٕ ٲدۍ پٮ۪ٹھ وَنان۔ ژےٚ چھے مٔنٛزی عقل یِوان، مٔنٛزۍ چھُے ژےٚ گژھان خبر کیٛاہ دٮ۪ماغَس۔ أسۍ تہِ حظ چھِ یی وَنان۔ یہِ چھُ پاے، گۄناہ تہِ چھُنہ ہُپٲرۍ۔ نہ، گۄناہ ترٛاو سا ییٚمہِ گَرُک، یہِ ہسا یہِ کَمایہِ کُل چھُ۔ ژےٚ چھے أتھۍ کُن، کَمایہِ کُلِس کُن نظر، یہِ چھُے گۄناہ۔ نہ، مےٚ کیٛاہ ووٚن ہا ؤلِو؟ نہ، أمۍ تہِ ووٚن پوٚز۔ أمۍ تہِ ووٚن پوٚز۔ سُہ چھُ کَمایہِ کُل۔